اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ یَوٕ پوٚر اَسہِ لیسن کشتواڑ۔ تَمِکۍ سوال تہِ کٔرۍ، مےٚ چھِ اُمید تۄہہِ آسنو تَمِکۍ سوال کاپی پٮ۪ٹھ لیکھمٕتۍ، کاپی مینٹین کٔرمٕژ۔ آز پَرو أسۍ بیٛاکھ لیسن، کورٮ۪ن ہٕنٛدۍ کارنامہٕ۔ کورٮ۪ن ہٕنٛدۍ کارنامہٕ، تہٕ یہِ چھُ صفہٕ نمبر 100۔ یِم کورِ چھِ، أسۍ چھِ اکثر گرن منٛز، پرٛٮ۪تھ کٲنٛسہِ چھِ کورِ، کورٮ۪و بغٲر چھُنہٕ کانٛہہ گرے، تہٕ کورِ چھِ گرٕچ شوٗب آسان۔ اَسہِ چھُ اکثر آسان تھوٚومُت گرس منٛز یہِ ذہنس منٛز پرٛٮ۪تھ کٲنٛسہِ، یہِ چھِ تنگ نظری سٲنۍ، کہِ کوٚٹ پرناوُن، لٔڑکہٕ پرناوُن تہٕ کوٗر پرناوُن نہٕ کینٛہہ۔ لٔڑکَس دِمو موقعہٕ ڈاکٹر بننَس، انجینئر بننَس، ٹیٖچر بننَس، پروفیسر بننَس، لیکچرر بننَس، ساینٹِسٹ بننَس، ساینس دان، یہِ ہسا یہِ سیاست دان بننَس، پایلاٹ بننَس وغیرہ۔ مگر أمِس کورِ دِمو نہٕ أسۍ جایہِ ڈلنہٕ کِہیٖنۍ۔ أمِس چھِ أسۍ اَکٕے کٲم تھاوان، پَر پٲنٛژمہِ شیٚیِمہِ تامَتھ، پَتہٕ چھِ بَتہٕ رَنُن، سیُن رَنُن، ڈُوُن ڈالُن، اَمہِ علاوٕ چھِنہٕ چٲنۍ کٲم کینٛہہ۔ ؤلِو أسۍ وٕچھو آز کورٮ۪و کٕم کٕم کارنامہٕ چھِ کٔرمٕتۍ تہٕ کورِ کیٛاہ کیٛاہ ہٮ۪کَن کٔرِتھ۔ یَتھ منٛز چھِ کینٛہہ نٔے لفظ۔ گۄڈٕ کارنامہٕ۔ کارنامہٕ کَتھ وَنان چھِ أسۍ؟ کارنامہٕ گٔے کانٛہہ تھٮ۪کَن لایق کٲم کَرٕنۍ، سُہ کٲم ییٚمہِ سۭتۍ بیٛاکھ رَشک کَرِ، بیٛاکھ خۄش گژھِ، بیٛاکھ وٕچھِ کہِ نہ، أمۍ کٔر پَزی کِنۍ ییٖژاہ اَصٕل کٲم۔ بیٛاکھ لفظ چھُ أکیٛاہ یَتَتھ دِتھ، نیچھناوُن۔ نیچھناوُن گوٚو مشہوٗر کَرُن۔ ییٚلہِ کانٛہہ اَصٕل کٲم کَران چھُ، پَتہٕ چھُ سُہ سٲرسٕے مشہوٗر گژھان، تَتھ چھِ وَنان نیچھناوُن۔ رۄقص گوٚو ڈانس کَرُن، نَژُن۔ کَل، دھیان تھاوُن، فِکِر کَرٕنۍ، اِرادٕ گوٚو اِرادٕ کَرُن، چھُ آسان۔ بین الاقوٲمی گوٚو یَتھ منٛز زٕ مُلک، ترٛےٚ مُلک، ژور مُلک، کۭتۍ واریاہَن مُلکَن ہٕنٛز کانٛہہ کانفرنس آسہِ، یا کانٛہہ مُلکی سطحن پٮ۪ٹھ کانٛہہ بوٚڑ کانٛہہ پروگراما گژھِ، کانٛہہ گیمَن ہُنٛد کینٛہہ مُلکی سطحَس پٮ۪ٹھ، یَتھ منٛز مُلک آسَن حصہٕ نِوان، زٕ، ترٛےٚ، ژور، پانٛژھ، تَتھ چھِ وَنان بین الاقوٲمی۔ ؤلِو وۄنۍ پَرو لیسن برٛونٛہہ کُن۔ أکِس چھُ یہِ کلاس، اَتھ منٛز چھِ کورِ پَران، لٔڑکہٕ پَران۔ أسۍ وٕچھو لیسن کیٛاہ چھُ۔ دوٚیِم پیٖریڈ گوٚو شروٗع۔ میڈم جی آیہِ کلاسس منٛز، سارے کورِ چھِ نوٚو سبق پرنس پراران۔ یعنی کہِ اتھ کلاسس منٛز صرف کورِ پران۔ دوٚیِم پیٖریڈ یُتھُے لوٚگ، میڈم جی آیہِ کلاسس منٛز، سارے کورِ چھِ پراران، آز پرو نوٚو سبق۔ پرٛٮ۪تھ کانٛہہ کوٗر چھِ خۄش، چھِ سا کِنہٕ نہ؟ اما پوٚز اکھ لۄکٕٹ کورِ ہن چھِ پریشان ہِش باسان، لۄکٕٹ کورِ ہن اکھ چھِ سخ پریشان باسان۔ تہٕ میڈم جی پرٛژھنَس، میڈم یُتھُے کلاس منٛز ژاے، أمِس پیٚیہِ نظرِ یہِ کورِ ہن یُس چھِ، یہِ چھِ پریشان۔ دوٚپنَس، کیٛاہ پرٛژھنَس؟ دوٚپنَس، کوریا، ژٕ کیٛازِ یِتھٕے ہِش؟ ژٕ کیٛازِ پریشان؟ یِتھٕے ہِش مطلب کیٛاہ گوٚو؟ پریشان کیٛازِ چھَس؟ أمِس کورِ اوس ناو فاطمہ۔ یہِ فاطمہ ؤژھٕس۔ فاطمہ دوٚپُس، مےٚ حظ چھِ مٔمی تہٕ ابوٗجی دۄہَے وَنان، ژٕ گژھکھ پایلاٹ بَنٕنۍ۔ کیٛاہ چھِس وَنان بَنٕنۍ گژھکھ؟ فاطمَس چھِ کورِ مٔمی تہٕ ابوٗ وَنان کہِ ژٕ گژھکھ بَنٕنۍ پایلاٹ۔ پایلاٹ مطلب یُس جہاز چلاوان چھِ، جہاز ران۔ تَوَے چھَس پریشان۔ میڈم جی کیٛاہ ووٚنُس؟ دوٚپُس، اَدٕ جان ہے گوٚو، پرٛٮ۪تھ کانٛہہ مول موج چھُ یَژھان تِہُنٛد شُر گوٚژھ جان جان کامہِ کَرُن، مٲلِس ماجہِ، قبیٖلُک، مُلکُک ناو نیچھناوُن۔ دوٚپُس، پرٛٮ۪تھ کانٛہہ مول موج چھُ یی یَژھان کہِ میون شُر یُس چھُ، یہِ گوٚژھ پنٛنہِ گَرُک، پنٛنہِ قبیٖلُک، خاندانُک، مُلکُک ناو کَرُن روشَن، مشہوٗر کَرُن۔ تہٕ یورٕ ؤژھ بیٛاکھ کورِ ہنا رجنی۔ دوٚپنَس، مگر کورِ ہیٚکیٛاہ، کوٗر ہیٚکیٛاہ پایلٹ بٔنِتھ؟ یہِ چھِ پرٛژھان میڈم جی۔ دوٚپنَس، کوٗر ہیٚکیٛاہ پایلٹ بٔنِتھ؟ سۄ ہیٚکیٛاہ جہاز چلٲوِتھ؟ میڈم جی ؤژھ، دوٚپنَس، کیٛازِ نہٕ؟ کورٮ۪و چھِ پَتھ کالہِ تہِ واریاہ کارنامہٕ کٔرمٕتۍ تہٕ آز تہِ چھِ پرٛٮ۪تھ کامہِ منٛز کمال کران۔ کیٛاہ دوٚپنَس؟ کورٮ۪و چھِ پَتھ کُن تہِ واریاہ اَصٕل اَصٕل کارنامہٕ کٔرمٕتۍ، آز تہِ چھِ کران۔ ٹھیٖک چھا سا؟ کورِ چھِ وۄنۍ ساینس دان تہِ، لیڈر تہِ، افسر تہِ، ڈاکٹر تہِ، انجینئر تہِ، کھلٲڑۍ تہِ، پایلٹ تہِ بنان۔ چھا سا کِنہٕ نہ؟ ساینس دان تہِ چھِ مثلاً کورِ وٕنکیٚنَس، سیٲسی لیڈر تہِ چھِ، افسر تہِ چھِ، ڈاکٹر تہِ چھِ، انجینئر تہِ، کھلٲڑۍ تہِ چھِ، چھا سا کِنہٕ؟ یِتھے پٲٹھۍ چھِ پایلٹ تہِ۔ یِنہٕ وٲلِس وقتس منٛز نیرن تۄہہِ منٛز تہِ تھٮ۪کن لایق کارنامہٕ کرن واجنہِ واریاہ کورِ۔ تہٕ فاطمہ تہِ بنہِ ضروٗر پایلٹ، یِتھ پٲٹھۍ عائشہ عزیز پایلٹ بنایہِ۔ میڈم ٲس ونان، دوٚپُن، یُس یہِ فاطمہ چھِ، یہِ تہِ بنہِ اَکہِ دۄہ پایلٹ، یِتھ پٲٹھۍ عائشہ عزیز بنے۔ چھا سا ٹھیٖک؟ تہٕ کورِ گٔے میڈم جی ہٕنٛز کتھ بوٗزِتھ سٮ۪ٹھاہ خۄش۔ یِمو بوٗز نا گۄڈٕنِکہِ لٹہِ کوٗر چھِ پایلٹ بنیمٕژ، تِم گٔے سٮ۪ٹھاہ خۄش۔ تِم آسہٕ پوٗرٕ توجہ سان میڈم جی ہٕنٛز کتھٕ بوزان۔ تامَتھ پرُژھ رضیَن۔ رضیہ چھِ کوٗر اَکھ، یہِ چھِ پرٛژھان میڈم جی۔ دوٚپنَس، "میڈم جی کون؟ کیٛاہ چھِ پرٛژھان؟ یہِ عائشہ عزیز کُس حظ چھِ؟" دوٚپنَس، بیٚیہِ اگر یُتھُے ووٚن نا یِمَن عائشہ عزیز تہِ کیٛاہ سا بَنے پایلٹ، یہِ دوٚپنَس، "عائشہ عزیز کُس حظ چھِ؟ عائشہ عزیز کُس حظ چھِ؟" تہٕ میڈم جی ؤژھٕکھ۔ أکی گٔے عائشہ عزیز، یہِ وٕچھزیون وارٕ۔ تۄہہِ چھِ کِتابہِ پٮ۪ٹھ تہِ، میڈم جی ؤژھٕکھ، دوٚپنَس، "ٹاٹھیو کوریو، عائشہ عزیز چھِ پایلٹ۔" کیٛاہ چھِ؟ پایلٹ۔ أمِس چھِ موج کٔشیٖرِ ہٕنٛز۔ کَتِچ؟ کٔشیٖرِ ہٕنٛز۔ تٔمِس چھُ ناو خالدہ عزیز، یُس خۄجہِ باغ وۄرمُلۍ زامٕژ چھِ۔ أمۍ سٕنٛز مٲج چھِ وۄرمُلِچ، خۄجہِ باغٕچ، وۄرمُلۍ خۄجہِ باغٕچ، چھا ٹھیٖک؟ تٔمِس اوس ناو خالدہ عزیز۔ مول چھُس مُمبیہِ ہُنٛد۔ کَتیُک؟ مُمبیہِ ہُنٛد، مہاراشٹرا۔ تٔمِس چھُ ناو عبدالعزیز لنکاڈ والا۔ عائشہ زاے مُمبیہِ منٛز، مگر وۄرمُلِس منٛز چھُس ماتامال۔ چھُس نا وۄرمُلۍ ماتامال؟ کٔشیٖر چھَس ٹٲٹھ۔ پایلٹ بننُک اوسُس سٮ۪ٹھاہ شوق۔ سٮ۪ٹھاہ محنت کٔرِتھ بنے 20 ؤری وٲنٛسہِ منٛز ہندوستانٕچ ساروی کھۄتہٕ کم وٲنٛسہِ ہٕنٛز گۄڈٕنِچ پایلٹ۔ کیٛاہ بنے؟ ہندوستانس منٛز ساروی منٛز کم وٲنٛسہِ ہٕنٛز کوٗر بنے پایلٹ، یِہوٚے عائشہ عزیز۔ أمۍ سُنٛد مول موج تہِ اوس یی یژھان کہِ یہِ گٔژھ بنٕنۍ کیٛاہ؟ پایلٹ۔ 2018 منٛز دیُت أمِس ہندوستانٕکۍ صدرن أمِس خاص ایوارڈ۔ کیٛاہ دیُتنس؟ ایوارڈ ہا ایوارڈ، انعام۔ کلاسس منٛز ووٚتھ ژرِ پوٚپہِ سۭتۍ گرٛز، کورِ گٔے سٮ۪ٹھاہ خۄش۔ تمام کورِ گٔے خۄش، کوٚرُکھ تالیاں، ژرِ پوٚپ کوٚرُکھ۔ شاباش، میڈم جی ووٚن، میڈم جی ووٚنُکھ، "شاباش، ٹاٹھیو کوریو، تُہۍ تہِ گٔژھِو یہِ بوٗزِتھ زیادَے خۄش زِ سانہِ ریاستٕچ بیٚیہِ تہِ کینٛہہ کورِ بنے پایلٹ۔" کیٛاہ دوٚپنکھ؟ سانہِ ریاستٕچ، یعنی کہِ کٔشیٖرِ ہٕنٛز بنے بیٚیہِ تہِ کینٛہہ کورِ پایلٹ۔ اَکھ چھِ تنوی رینا۔ اَکھ ہا چھِ، أکِس چھُ ناو تنوی رینا۔ أکہِ یہِ چھِ تنوی رینا، وارٕ بوٗزِو۔ تنوی ریناہن ہیوٚچھ گۄڈٕ کتھک رقص۔ کتھک چھُ اکھ ڈانسُک اکھ ناو، کتھک چھُ اکھ ڈانسُک اکھ قٕسم اکھ نژنُک۔ گۄڈٕ ہیوٚچھ أمۍ یہِ۔ پتہٕ ہووُن باسکٮ۪ٹ بال گِنٛدنس منٛز کمال۔ پتہٕ ٲس گِنٛدان باسکٮ۪ٹ بال۔ اَمہِ پتہٕ کٔرٕن پایلٹ بننہٕ باپتھ تربیت حٲصِل۔ ٲخرس بنے ساروے کھۄتہٕ کم وٲنٛسہِ منٛز کمرشل پایلٹ۔ کمرشل پایلٹ کیٛاہ گوٚو؟ پرائیویٹ جہاز چلاونٕچ پایلٹ۔ چھا سا ٹھیٖک؟ یِتھَے پٲٹھۍ اذان صلاتی تہٕ رِچا رینا تہِ چھِ سانہِ ریاستٕچہِ تِم محنتی تہٕ گاٹجہِ کورِ، یِم پایلٹ بنے۔ چھا سا ٹھیٖک؟ اَمہِ علاوٕ کُس کُس چھِ سانہِ ریاستٕچ بنیمٕژ، یہِ ہسا یہِ، پایلٹ؟ اکھ چھِ اذان صلاتی، بیٚیہِ چھِ رِچا رینا۔ چھا سا؟ یِم تہِ آسہٕ محنتی کورِ، گاٹجہِ، یعنی کہِ چالاک کورِ، یِم پایلٹ بنے۔ کوریو کوٚر بیٚیہِ ژرِ پوٚپ، کوٚرُکھ نا؟ تِمن ہُریو شوق تہٕ حوصلہٕ۔ ہُریکھ نا؟ قدرتی ہُریکھ۔ فاطمہ ؤژھ میڈم جی کُن، دوٚپنَس، "میڈم جی، سانہِ ریاستٕچ کٲنٛسہِ کورِ چھا کھیلن منٛز کانٛہہ کارنامہٕ کوٚرمُت، یعنی کہِ گِنٛدنَس منٛز؟" چھا سا ٹھیٖک؟ میڈم دوٚپُس، "کیٛازِ نہٕ؟ آفریٖن حیدر چھِ بین الاقوٲمی سطحٕچ تائیکانڈو کھِلٲڑۍ۔" أکی یہِ گٔے آفریٖن، ییٚمِس کیٛاہ چھُ، یہِ چھُ ییٚتٮ۪تھ ییٚمہِ سٕنٛز یہِ پِکچر ہن، أکی یہِ، أمِس چھُ ناو آفریٖن حیدر۔ أمۍ گیُنٛدمُت چھُ مُلکی لیولہِ پٮ۪ٹھ، یعنی کہِ بین الاقوٲمی لیولہِ پٮ۪ٹھ گیم، تَتھ چھِ وَنان تائیکوانڈو کھِلٲڑۍ۔ ہاں، أمۍ زیوٗن نیپالَس منٛز بین الاقوٲمی ٹائیکانڈو مُقابلَس منٛز سۄنہٕ سُنٛد میڈل۔ کیٛاہ زیوٗنُن؟ سۄنہٕ سُنٛد میڈل۔ یِتھَے پٲٹھۍ چھِ أکی یہِ نادیہ نِگہت چھِ گۄڈٕنِچ کٲشِرِ کوٗر یۄس فُٹ بال کوچ بنے۔ کیٛاہ بنے؟ فُٹ بالٕچ کوچ۔ کوچ گوٚو یُس باقین ہیٚچھناوان چھِ فُٹ بال گِنٛدُن، روٗلٕز ہیٚچھناوان وغیرہ۔ تہٕ میٖنا گُپتا چھِ چیس چیمپین۔ میٖنا گُپتا چھِ بیٛاکھ کورِ، یہِ چھِ چیس چیمپین کٔشیٖرِ ہٕنٛز۔ أمۍ زیوٗن دولتِ مُشترکہ کھیلن ہٕنٛدِس مُقابلس منٛز سۄنہٕ سُنٛد میڈل۔ آوا سمجھ؟ کورِ آسہٕ کورٮ۪ن ہٕنٛدۍ کارنامہٕ بوٗزِتھ حوصلہٕ پراوان زِ أسۍ تہِ ہٮ۪کو یِتھۍ کارنامہٕ کٔرِتھ۔ تہٕ کورِ آسہٕ خۄش گژھان کہِ أسۍ تہِ ہٮ۪کو، اگر أسۍ یہِ محنت کرو، أسۍ تہِ ہٮ۪کو یِمن جاین وٲتِتھ۔ میڈم جی تھوٚو کتھ جٲری تہٕ ووٚنُن، کیٛاہ ووٚنُن؟ دوٚپنَس، ٹاٹھیو کوریو، تۄہہِ چھُو نا تجم الاسلام سُنٛد ناو بوٗزمُت؟ تجم الاسلام چھِ بیٛاکھ کورِ ہنا، دوٚپنُکھ، تۄہہِ چھُو نا أمۍ سُنٛد ناو بوٗزمُت؟ ساروے کورٮ۪و ووٚن أکسٕے آوازِ منٛز، اہن حظ میڈم، تجم الاسلام چھِ کِک باکسِنگ چیمپین۔ أکی یہِ چھِ kick boxing champion. Madam جی ووٚنُکھ، شاباش، پٔزی کٔرِ أمۍ خۄش قسمت کورِ باقی کورٮ۪ن ہٕنٛدِ خٲطرٕ مثال قٲیِم۔ مثال کے طور پر کیٛاہ کوٚر أمۍ؟ تجم الاسلام زاے تارکھ پوٗر بنڈٕ پورِ۔ کَتِچ چھِ یہِ؟ بنڈٕ پورِچ۔ بنڈٕ پورِ کِس أکِس گامَس چھُ ناو تارکھ پوٗر، تَتہِ چی چھِ یہِ۔ چھا سا ٹھیٖک کِنہٕ نہ؟ أمِس کیٛاہ اوس شوق؟ شوق تہِ اوسُس تہٕ مٲلِس ماجہِ دیُتُس حوصلہٕ تہِ۔ مارشل آرٹ تہِ ہیٚچھُن۔ مارشل آرٹ کِس قومی مُقابلس منٛز زیوٗنُن سۄنہٕ سُنٛد میڈل۔ اَمہِ وِزِ ٲس سُہ صرف 7 ؤرِش۔ توٚرا فِکرِ؟ سۭتۍ سۭتۍ کٔرٕن کِک باکسِنٛگ۔ کیٛاہ کٔرٕن؟ کِک باکسِنٛگ کھیلہِ منٛز تربیت تہِ حٲصِل۔ 2015 منٛز ییٚلہِ سُہ وٲنٛسہِ ہٕنٛدِس ٲٹھمِس ؤرِیَس منٛز، یعنی کہِ 2015 منٛز ٲس یہِ 8 ؤرِش۔ اَمیُک مطلب گوٚو، اگر 16، 17، 18، 19، 20، آز سُہ 8، 5، 13 ؤرِش زیادٕ کھۄتہٕ زیادٕ۔ چھا ٹھیٖک؟ ٲٹھمِس ؤرِیَس منٛز ٲس تٔمۍ کٔر سب جونیئر کِک باکسِنٛگ بین الاقوامی مُقابلس منٛز شریٖک سپدِتھ مُلکٕچ نُمٲیندگی، یعنی کہِ ہِندُستانٕچ نُمٲیندگی کٔرٕن اَتھ کِک باکسِنٛگ منٛز بین الاقوامی لیولہِ پٮ۪ٹھ۔ چھا ٹھیٖک؟ اَتہِ آیہِ سۄنہٕ سُنٛد میڈل زیٖنِتھ۔ ٹھیٖک چھا سا؟ یِتھ پٲٹھۍ نیچھنوو تٔمۍ مٲلِس ماجہِ ہُنٛد، رِیاستُک تہٕ مُلکُک ناو۔ یِتھ پٲٹھۍ کیٛاہ کوٚر تٔمۍ مشہوٗر ناو، کَلہٕ تُلُن تھوٚد، مٲلِس ماجہِ ہُنٛد ناو مشہوٗر، پننہِ رِیاستُک کٔشیٖرِ ہُنٛد تہِ، مُلکُک تہٕ ہِندُستانُک، یعنی کہِ ہِندُستانُک ناو تہِ کوٚرُن مشہوٗر۔ بڈگامچہِ یاسمیٖنہ، بڈگامٕچ کوٗر اکھ چھِ، أکہِ یہِ یاسمیٖنہ ناوچہِ کورِ تہِ زیوٗن 2017 منٛز کِک باکسِنٛگ بین الاقوامی مُقابلس منٛز سۄنہٕ سُنٛد میڈل۔ یہِ کورِ ہن چھِ ہفتہٕ چنار ماگمہٕ روزان۔ آوا سمجھ؟ کورٮ۪و کوٚر ژَرِ پوٚپ کٔرِتھ شوق، جوش تہٕ خوشی ہُنٛد اظہار۔ یعنی کہِ کورِ گٔے سٮ۪ٹھاہ خۄش کہِ کورِ تہِ چھِ یِژھ کارنامہٕ کران، یِژھن یِژھن جاین واتان، ییٖتیٛاہن مُقابلن منٛز حصہٕ نِوان۔ تہٕ باسیٛاکھ پننہِ جایہِ لٔجِکھ ہِمت کہِ أسۍ تہِ ہٮ۪کو یہِ چیٖز کٔرِتھ۔ ہُپٲرۍ وٲیِکھ گھنٹی تام، وٲیِکھ نا؟ تہٕ ترٛیٚیِم پیٖریڈ گوٚو شروٗع تہٕ میڈم درٛاے کلاس منٛز۔ چھا سا ٹھیٖک؟ میڈم ما وَنہِ ہے بیٚیہِ کینٛہہ؟ کلاس مۄکلیو، گھنٹی بجے، یُتُے اوس کلاس۔ تہٕ آز گوٚو یُتُے، یہِ لیسن کورٮ۪ن ہٕنٛدِس مُتعلِق پوٚروٕ تۄہہِ آزٕ۔ تہٕ اِنشاء اللہ تعالیٰ پگاہ لیکھو أسۍ اَمِکۍ الفاظ، معنی، سوال وغیرہ۔ تہٕ آز گوٚو یُتُے، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔